پوٚتُم یہِ زُو، أسۍ ہا پَکو گَرٕ، أسۍ ٲسۍ آمٕتۍ چَکرَس یَپٲرۍ۔ پَکھ سا لَگَس۔ ژٕ ہا گژھکھ اِنشاء اللہ ٹھیٖک۔ زیارتس پٮ۪ٹھ نیوٗ مےٚ عرفان صٲب، تھوڑا بہت ہیوٚتنس یادداشت یُن۔ یا تہٕ نہٕ سمجھُن، نتہٕ ونُن بہٕ کُس چھُس۔ چھُنہ صلاح؟ یہِ تہِ گوٚو صحیح۔ مگر تَمہِ پتہٕ ڈاکٹرس پیٚیہِ ونُن، تھوڑا بہت آو عرفان صٲبس یادداشت۔ پانس بہٕ نِمہٕ گۄڈٕ ڈاکٹرس نِش پھیرِتھ، مشورٕ چھُ بوٚڑ چیٖز۔ جگر زخمی گوٚمُت چھُم چانہِ امان۔ فلک کوٗری، فلک کوٗر۔ ہتے ژٕ کیٛازِ چھَکھ مایوٗس ہِش؟ ہتے کوٗرۍ مَس اور سَزان، ژٕ کیٛازِ چھَکھ اور سَزان؟ ژےٚ چھے نا پانَس پَے، اَسہِ کۭژاہ سختی تُج۔ یِتھَے کٔنۍ حظ چھُ عرفان صٲبَس اوسمُت خۄداے سٕنٛدِ طرفہٕ اَکھ آزمٲیِش اَکھ۔ ووٚن دوٚپمَے، ہے زُو، ژےٚ ٲسی پننہِ جایہِ شک، ییٚمِس مٲلِس میٲنِس چھُنہٕ عرفان صٲبُن ٹینشن، تہِ آے زانٮ۪م پنُن یہِ جبیٖن۔ نیر کر ژٕ کٲم گوٚبرا۔ ووٚن دوٚپمَے، ہے زُو، وَلہٕ بہٕ کرٕ عرفان صٲبنِس پیٚترَس فون، بہٕ وٕچھِ خۄدایَن آسہِ رحمٕے کوٚرمُت اِنشاءاللہ۔ بیٚہہ ژٕ۔ اے خۄدایا۔ اے خۄدایا، کر پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ رحم، اَسہِ تہِ کر رحم۔ خبر یہِ کَس سۭتۍ چھُ کَتھ کران، یہِ چھُ بِزی یِوان۔ خٲر کوٗرۍ، کر ژٕ کٲم۔ اَدٕ سا، مےٚ چھُ ییٚمہِ آٹوٗ وٲلۍ ووٚنمُت راتھ، ہاکھ کِلوٗ کینٛہہ چھِ مےٚ ضوٚرَتھ، تِم تھٲیزِ کٔڑِتھ تہٕ بہٕ یِمَے صُبحٲے، بہٕ نِمَکھ تِم۔ اَدٕ لالا، ٹھیٖک حظ چھُ، نیر ژٕ تہٕ بہٕ کر ژٕ کٲم، ووٚنمَس بہٕ، کر ژٕ کٲم۔ بیٚہہ ژھۄپہٕ۔ کر کٲم نیر۔ بَتہٕ کَتھ منٛز لاگو أسۍ؟ آے خۄداے، کیٛاہ کَرو؟ خۄداے کَرَکھ نا پَنٕنۍ یٲری۔ ڈاکٹر صٲب زہرا ییٚتہِ حظ آمُت چھُ۔ چلو شُکریہ، توتہِ چھُ ییٚتہِ، نَتہٕ کیٛاہ سا لَجہِ ہا دھونٛکھٕے۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو حظ ٹھیٖکھٕے؟ تُہۍ چھِو حظ ٹھیٖک؟ وارٕ پٲٹھۍ حظ، خۄش پٲٹھۍ؟ اَصٕل پٲٹھۍ چھِو حظ، پانہٕ چھِو حظ ٹھیٖک؟ الحمدللہ رب صحت چھِ حظ العالمین۔ ٹھیٖک؟ بہٕ حظ آسہٕ اَتہِ پٮ۪ٹھ آمُت سُلے ہسپتالسٕے پٮ۪ٹھ۔ ٹھیٖک۔ مےٚ حظ دوٚپ ڈاکٹر صٲب، ژٕ آسَکھ کِلنِکَس پٮ۪ٹھ ووتمُت، یَتھ بجے پَتہٕ 5 تہِ، تہٕ تَمہِ موٗجوٗب یِم موقعہٕ ژےٚ سۭتۍ کَتھ کَرنَس أتی۔ تہٕ وۄنۍ شُکرِ خۄدایَس کُنَتھ، راتہٕ پٮ۪ٹھ کیٛاہ حظ لوگ عرفان صٲبَن وَنُن، بہٕ کَتہِ چھُس؟ ٹھیٖک۔ بہٕ کُس چھُس؟ ٹھیٖک۔ تہٕ أتھۍ سۭتۍ چھُ گژھان سُہ دَبَن۔ ژٕ کر وۄنۍ شُکُر رۄبَس کُن، أمِس آو وارٕ وارٕ اِنشاء اللہ رحمان یادداشت واپس۔ وۄنۍ کر ژٕ کوٗشِش، یِمن یارن سۭتۍ یہِ وۄتھان بیٚہان اوس، تِمن سۭتۍ چھُ بیٚیہِ کرٕنۍ کٲم، کوٗشِش تپٲرۍ تپٲرۍ پکناونٕچ، یُتھ أمِس بیٚیہِ ذہن واپس یی، کیازِ أمِس اوس گہرِ چوٹ زبردست۔ بہٕ چھُس اَتھ کُن شُکرِ کران خۄدایَس کُن، اَمہِ موٗجوٗب پیٚو مےٚ ژےٚ نِش واتُن۔ مےٚ دوٚپ، ژٕ ما تھاوَکھ أمِس بیٚیہِ تہِ دَوا قٕسٕم کانٛہہ۔ أمِس وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ گوٚژھ یہِ یُکُن یُن۔ کینٛہہ چھُنہٕ پَرواے، أمِس تھاوٕ بہٕ دَوا کینٛہہ۔ یہِ دَوا چھُ أمِس ٹایمہٕ ٹایمہٕ دیُن تہٕ رۄب کَرِ اِنشاء اللہ رُتُے۔ ژٕ وَن تہٕ مےٚ بیٚیہِ غلام حسن، یُس أمِس سۭتۍ بیٛاکھ لٔڑکی ٲس، تٔمۍ سٕنٛز کیٛاہ پُزِشَن چھےٚ؟ سۄ چھا ٹھیٖکٕے؟ آ، شُکُر خۄدایَس کُن، سۄ چھےٚ ٹھیٖک پٲٹھۍ۔ البتہٕ تٔمِس اوس چوٹ تھوڑا بہت تہٕ تَتھ تٔمِس فرق آمٕژ تہٕ وۄنۍ کَم ہَن تہِ چھےٚ تٔمِس۔ ٹھیٖک۔ تہٕ مگر تاہم چھُ تٔمِس واریاہ احسان بَنیومُت۔ تٔمِس ما اوس زیادٕ، ما اوس تٔمِس نہ، یہِ تٔمِس بَنیٛاو احسانٕے، تٔمِس بَنیٛاو احسان۔ چلو، خۄدایَن چھُس تیٚلہِ رحم کوٚرمُت۔ رَٹ سا یہِ دَوا کینٛہہ لیکھۍ مےٚ، یِم أنِو تُہۍ أمِس تہٕ یِم دیٖزیوس ٹایمہٕ ٹایمہٕ، باقٕے کَرِ رۄب رُتُے اِنشاء اللہ۔ اِنشاء اللہ، اِنشاء اللہ۔ چلو، السلام علیکم۔ السلام علیکم۔ فلک کوٗری، فلک کوٗر۔ وَن لالا۔ مےٚ ہا کوٚڑ یہِ ہاکہٕ ترٛور کھنٛڈ درٛاو۔ مےٚ ہا کوٚڑ۔ اَصٕل ہا کوٚرُتھ۔ If, اَیے خۄدا۔ مےٚ وَن تہٕ لالا، کٔژٕ کِلوٗ اوسُس؟ اَتھے ووٚن مےٚ زُو۔ تِمے درٛاے 11.5 کِلوٗ۔ تہٕ وۄنۍ أمِس بِچارَس تہِ، یہِ تہِ گژھِ رۄپیہِ 10 زینُن، تہٕ 11 منٛز دِموس مُجرا۔ اَدٕ لالا، اَصٕل کوٚرُتھ۔ تہٕ کر ژٕ کٲم کوٗرِ۔ دیُت رُک ژٕ 5 مِنٹ، بہٕ دِمے گۄڈٕ وٕشنیر۔ دِ ژٕ مےٚ بَتہٕ پھوٚلہ تہٕ أتی گژھِ جان۔ یہِ نِتھ وٕشنیر۔ عرفان صٲبا۔ رَٹ سا، رَٹ سا، رَٹ حظ، رَٹ حظ، رَٹ حظ۔ یہِ چھُ ٹاٹھ، ہا؟ کِہیٖنۍ نہ، یہِ چھِ مِٹھاے پھوٚل، رَٹ کھےٚ۔ یہِ ٹیوٚٹھ چھُ ٹاٹھ، ہا؟ نہ، کھیوٚو ژٕ حظ۔ ٹاٹھیا۔ کیٛازِ لوٚگ ژےٚ؟ ژٕ کیٛازِ مےٚ دِوان یِم ٹٔٹھۍ مِٹھاے پھٔلۍ؟ نا، ووٚنمَے حظ، پَنُن نہ چھَنہٕ مِٹھٲے۔ ٹاٹھیا، مےٚ نہ چھُنہٕ تَران فِکرے، مےٚ کیٛاہ گوٚو؟ مےٚ چھُ باسان، ٹاٹھیا، بہٕ ما مَرٕ؟ نا، ووٚنمَے حظ پَنُن، ژٕ وۄنۍ لۄکُٹ چھُکھ، بہٕ ہا گژھٕ چانہِ بدلہٕ مَرُن۔ ژٕ وۄنۍ راتُک بَچہٕ چھُکھ، مہ ہےٚ ٹٮ۪نشَن۔ ٹاٹھیا، أمِس کپٹینَس کیٛاہ گوٚو میون یوٗتاہ؟ سُہ نا آو نہٕ گِنٛدنہِ۔ بہٕ نا ہارٕ نہٕ میچ۔ نا، لوٚگ سا، سُہ ہا یی گِنٛدنہِ، مہ ہےٚ ژٕ ٹٮ۪نشَن کِہیٖنۍ، ژٕ ہا گژھکھ فِٹ، ژےٚ کُس ٹٮ۪نشَن چھُے؟ لوٚگ سا ؤنِتھ، مہ ہےٚ ٹٮ۪نشَن۔ ٹاٹھیا، بہٕ کُس، مےٚ کیٛاہ ناو؟ مےٚ کیٛاہ گوٚمُت ٹاٹھیا؟ مےٚ کیٛاہ چھُ گوٚمُت یہِ؟ کِہیٖنۍ نہ لوٚگ سا، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ کر ژھۄپہٕ، کر ژھۄپہٕ لوٚگ سا یہِ، مےٚ حظ زُو پَنُن، کر ژھۄپہٕ، ژےٚ کُس ٹٮ۪نشَن چھُے؟ کَلَس تہِ چھُم لَگان صحیح۔ نا لوٚگ سا ؤنِتھ، ژٕ ہا گوٚمُت چھُکھ ٹھیٖک حظ، ژٕ ہا چھُکھ حظ ٹھیٖک گوٚمُت۔ پٔزۍ پٲٹھۍ گوٚو تَمہِ ساتہٕ سُے دُعا قبوٗل، ییٚمہِ ساتہٕ ژےٚ مےٚ ووٚنُے، عرفانہ، بہٕ ہا کَرَے قبر۔ اگر مےٚ تَمے ساتہٕ آسہِ ہے یہِ تہِ موٚنگمُت خۄدایَس، أمِس کر اَصلُک ہدایت، تی آسہِ ہے تٔمۍ بوٗزمُت۔ یہِ ہا چھے پننہِ زبان ٲخٕرس اِنسانس پھران۔ چھُنہٕ آسان زٲنِتھ، کُنہِ ساتہٕ چھُ آسان ساتہِ ہسان، اَمہِ ساتہٕ آسان رۄب العالمیٖن بوزان۔ میانہِ خۄدایا، اگر أمِس ہیوٚر بۄن کینٛہہ اوس، أمِس چھُ موسوٗم بچہِ۔ خۄدایا، پنٕنۍ رحم کر۔ اگر کانٛہہ سہو خطا مےٚ تہِ گوٚو، تتھ دِ معٲفی۔ عرفان صٲبا، وۄتھ سا تھوٚد، مےٚ زُو پنُن۔ وۄتھ سا تھوٚد۔ بہٕ شیرناوے بتہٕ پھوٚلا، أسۍ کھٮ۪مو بتہٕ تہٕ أسۍ گژھو چکرس۔ کھس ہیوٚر کُن، کھس ہیوٚر کُن لگس۔ کھس سا ہیوٚر کُن، کھس ہیوٚر کُن۔ عرفان صٲب، بیٚہہ لَبہِ سۭتۍ سیوٚد، بیٚہہ لَبہِ سۭتۍ سیوٚد۔ بیٚہہ سا، بیٚہہ سا۔ فاروق احمدس اوس مےٚ فون کرُن۔ ہے، أمۍ عبدالغنی چھُ فون کوٚرمُت۔ چھُنہ صلاح، گۄڈٕ کرٕ بہٕ أمِسٕے فون۔ خبر وٕنکیٚس کُس چھُ ییٚمہِ ٹایمہٕ فون کران؟ ٹایم تہِ گوٚو ژیر۔ او، یہِ حظ چھُ غلام حسن فون کران۔ ہیلو، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ وارٕ پٲٹھۍ چھِو حظ؟ محمد عبدالغنی ہا۔ اچھا۔ ییٚلہِ ژٕ یَوٕ سانہِ درٛاکھ نا۔ ہاں۔ دوٚپمَس، ووٚتھُس بہٕ، نیوٗ مےٚ یہِ زیارتَس پٮ۪ٹھ۔ اللہ تعالیٰ ہَس کوٚر زارٕ پارا، رۄبَن کوٚر رُتُے پَتہٕ۔ یُتھُے أسۍ تورٕ واپَس درٛاے، أمِس آو ژوٚل نیٖرِتھ پَتہٕ، دوٚپُن، بہٕ کُس چھُس تہٕ بہٕ کَتہِ چھُس؟ اچھا، شُکُر خۄدایَس کُن۔ پَتہٕ گوس بہٕ ڈاکٹر صٲبَس نِش، تٔمِس ووٚنُم یِتھ کٔنٮ۪تھ ووٚن عرفان صٲبَن۔ اچھا، اچھا۔ اَدٕ اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر، ڈاکٹر صٲبَن دوٚپ، وۄنۍ چھَنہٕ تیٚلہِ دَوہٕچ تہِ زیادٕ ضوٚرَتھ أمِس کینٛہہ۔ اچھا۔ تہٕ أمِس چھُنہٕ یادداشت ہیوٚتمُت واپَس یُن، تہٕ یہِ چھو تۄہہِ مُبارکٕچ کَتھ۔ مگر سۭتی ووٚن ڈاکٹر صٲبَن، دوٚپُن، تۄہہِ چھو کَرٕنۍ کٲم، یَپٲرۍ یَپٲرۍ یہِ پھیوٗرمُت آسہِ، تھوٚرمُت آسہِ، یہِ کٔرِو کوٗشِش تَپٲری نِنٕچ۔ تہٕ أمِس یی اِنشاءاللہ الرحمن یہِ آسہِ واپَس۔ ہاں۔ اللہ تعالیٰ کَرِ رُت۔ اِنشاءاللہ، اِنشاءاللہ۔ بیٚیہِ ووٚن تۄہہِ یِہوٚے خاص یار دوس کُس آسہِ تہٕ تٔمِس سۭتۍ تھوڑا بہت یہِ چکر کرناوُن، پتہٕ آسہِ نہٕ ٹٮ۪نشن ہٮ۪نٕچ ضوٚرَتھ کٕہٕنۍ تہِ۔ گوٚو باقٕے ووٚن ڈاکٹر صٲبن، اِنشاءاللہ۔ باقٕے ووٚن ڈاکٹر صٲبن، أمِس چھُنہٕ پرواے کِہیٖنۍ حظ۔ کِہیٖنۍ، کٕہٕنۍ پرواے۔ شُکُر، شُکُر تس خۄداوندِ کریٖمس کُن۔ پرواے چھُنہٕ کِہیٖنۍ۔ روز خۄش عبدالغنیہ، کھیٚیِو بتہ وتہ، کٔرِو آرام، بِہِو رۄبس حوالہٕ۔ تہٕ بہٕ تہِ انناوٕ أمِس عرفان صٲبس بتہٕ پھوٚلہ اکھ۔ ہُہ کَتہِ ووت چونچہِ؟ شُکُر بنے میانہِ خۄدایہِ چانہِ کریٖمی کُن۔ کۭژاہ زبٲنۍ کرے شُکُر ژےٚ کُن، کیازِ ژٕ چھُکھ ہر ہمیشہِ عزت دِوان، ژٕ چھُکھ ہر ہمیشہِ پننہِ یٲری کران میانہِ خۄدایہِ۔ فلک کوٗری، تٔمِس حظ چھُ خۄدایَن کوٚرمُت حلہِ مُشکِل۔ تہٕ ترٛاو ژٕ وۄنۍ یہِ کَتھ، کر ژٕ کٲم، ووٚن دوٚپمَس زُو، اَن ژٕ بَتہٕ پھوٚلہ مےٚ، بہٕ کھٮ۪مہٕ بَتہٕ پھوٚل، مےٚ تہِ ہا لٔج وۄنۍ بۄچھِ، بہٕ کھٮ۪مہٕ یوٗت کال بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ۔ چھوٹوٗ، أنِو گوٚبُر بَتہٕ پھوٚلہ اَکھ أمِس عرفان صٲبَس۔ ہے، تَس نیر کَتہِ چھےٚ؟ سۄ چھِ کَلاک کَرنہِ نِمٕژ۔ اَدٕ سۄ اَننٲوۍزیو دٔستی پَہم، تٔمِس ؤنۍزیو، دَپزیوس، رَٹ عرفان صٲب اَتھٕ۔ پٔٹرَس اَتھ لَگَس۔ پٔٹرَس۔ ہے عرفان صٲبا، بُتھ نہ چھُنہٕ چھَلان، اَتھ حظ پٔٹرُم، بَتہٕ حظ چھُ کھیوٚن۔ بَتہٕ حظ کھیوٚن، لوٚگ سا ؤنِتھ، بَتہٕ چھُنہ کھیوٚن۔ تُلکھ گوٚبُر میون، تَوَے اَن أمِس لوگ بٕتھِس پھَش۔ ٹاٹھا، بہٕ چھَلہٕ ژےٚ تہِ بُتھ۔ نا، ووٚنمَے حظ، سُہ پَنُن تھاو سا یوکُن سا۔ تُلکھ گوٚبُر تَوَے اَن أمِس وۄتھراوو بُتھ۔ آے میٛانہِ خۄداے۔ اَتھ اوسُس پوٚٹھُن تہٕ پوٚٹھُن۔ روسَس یوت لَگَس۔ شُکُر بَنہِ میٛانہِ خۄداے چانہِ کریٖمی۔ ژٕ چھُکھ سوزان، أسۍ چھِ کھٮ۪وان۔ مۄکلو تھا لالا؟ اہنہِ، گوٚبری رَٹہِ تُلۍ ژٕ بانہٕ، ووٚن میز۔ نیر ژٕ، نِس۔ عرفان صٲب، بیٚیہِ پھوٚلہ ما کھٮ۪کھ؟ آسا پَتہٕ، اَتھ آس۔ پَر سا شُکُر الحمدللہ رب العالمین، شُکُر تہٕ ثنا بَنے مےٚ چانہِ بَرگاہہِ کُن۔ پٔٹھ رَس۔ چھوٹوٗ، وَلہٕ گوٚبُر نِیِو بانہٕ۔ نہِ سا بانہٕ لَگَس، نہِ سا بانہٕ لَگَس۔ وۄتھ سا لَگَس، وۄتھ سا لَگَس، ووٚن مےٚ زُو پَنُن، نٮ۪بَر ما چھِ نیرُن، أسۍ کَرو وۄنۍ آرام، أسۍ کَرو نِندٕر۔ وۄتھ سا لَگَس، وۄتھ سا لَگَس، بسم اللہ الرحمن الرحیم۔ کوٗری، ووٚنمَے زُو، بہٕ تھاوَے یہِ گیٹ ویٹ بنٛد، تہٕ کر ژٕ دٔستی دٔستی چھَل ژٕ یِم بانہٕ، تہٕ وارٕ کارٕ اِنشاءاللہ صُبحَس سُلہِ وۄتھُن، تہٕ أسۍ گژھو أمِس عرفان صٲبَس خبرِ۔ نیر کر ژٕ لالا بتہٕ، مےٚ کیٛازِ اَتھ چھُ ہوٚل گنٛڈُن وۄنۍ، کیٛازِ تٔمۍ چھُ وقتہٕ وقتہٕ اَسہِ پٮ۪ٹھ، سُہ چھُ واریاہ مہربان بنیومُت۔ اَسہِ تہِ پَزِ نہٕ پَتھ روزُن کینٛہہ۔ تہٕ بیٚہہ ژٕ خۄدایَس حوالہٕ، بہٕ کَرَے گیٹ ویٹ بنٛد۔ کر ژٕ دٔستی دٔستی، کر دٔستی دٔستی تہٕ شۄنٛگ۔ ییٚکیٛاہ مےٚ کر آرام۔ ہاے خۄدایا، شُکُر تہٕ ثنا بَننے چانہِ کریٖمی کُن میٛانہِ خۄدایا۔ پٔزۍ پٲٹھۍ تہٕ بوٗز میٛٲنۍ خۄدایا۔ خۄدایَس منٛگُن چھُنہٕ گژھان ضایع۔ أمۍ سٕے پٮ۪ٹھ چھِ پَژھ تہٕ وۄمید آسان۔ مگر یہِ بنٛدَے چھُ بے صبر آسان۔ رۄب سٕنٛدِ بارگاہہِ منٛز چھُنہٕ کانٛہہ خٲلۍ نیران۔ مگر ییٚلہِ أمِس بنٛدَس منٛگُن تَگہِ۔ نصیحت چٲنِس عظمتس میانہِ خۄدایہِ۔ بیٚیہِ اوس یہِ مےٚ تہِ نیاز تھوٚمُت۔ وۄنۍ ییٚلہِ عرفان صٲب پوٗرٕ پٲٹھۍ ٹھیٖک آسہِ، پتہٕ گژھو أسۍ دۄنوَے نیاز ترٛاونہِ۔ خٲر، ژیر تہِ گوٚو۔ کۭژاہ فِکر تہِ چھِ أمِس لالَس۔ کڑ سا پھٮ۪رن عرفان صٲب، أسۍ کرو آرام۔ ژھٕن پھٮ۪رن۔ کڑ سا۔ وَس سا لَگَس، وَس سا لَگَس۔ وَس وارٕ وارٕ۔ وَس سا وارٕ وارٕ۔ وَس لَگَس۔ وَس۔ یا خۄدا تہٕ یا رسول خۄدا۔ شۄنٛگ سا، شۄنٛگ سا۔ نیٚنٛدٕر تہِ چھَنہٕ أمِس عرفان صٲبَس کینٛہہ۔ عرفان صٲبا۔ ہے عرفان صٲبا، سۄ معموٗلی پیٚیہِ أمِس زلٕچ تاے خۄدایا۔ عرفان صٲبا، عرفان صٲبا۔ کوکُن چھُ یہِ شۄنٛگمُت، ہاے خۄدایا۔ معموٗلی کھسان مےٚ زلے ہِش۔ عرفان صٲبا، وۄتھ سا لگس، وۄتھ سا لگس۔ ژٕ کیٛازِ اوکُن ژوٚلمُت؟ وۄتھ سا، وۄتھ سا۔ وۄتھ سا لگس۔ وٕچھ تہٕ معموٗلی کھسان مےٚ نیٚنٛدرِ زلہٕ، کپٲرۍ چھُ ژوٚلمُت؟ ہاے خۄدایا، ہاے خۄدایا، پنُن رحم کر۔